میرے پاس کچھ قیمتی سرمایہ ہے، اسے حوالے کر کے مجھے جانا ہے۔" لوٗکو کوٚر عرض، "حضرت، کیٛاہ سرمایہ چھُ؟" فرمونکھ، "کتاب اللہ، اکھ چھُم قرآن مجید، اکھ چھُم، یہِ چھُ بوٚڑ سرمایہ، قیمتی چیز ہے۔ وعترتی اہل بیتی، قرآن پاک یُس مےٚ خداین چھُ دیُتمُت، یہ قیمتی سرمایہ ہے، یہ میں تمہیں حوالے کر کے جا رہا ہوں۔" وۄنۍ قرآن پاکٕے یوت کینٛہہ، یہِ اوس الف لام میم ذالک الکتاب لا ریب، اس میں تو کوئی نہ شک تھا نہ کمی تھی۔ اتھ قرآنس منٛز نہ اوس کانٛہہ شکٕچ گُنجٲیش، نہ چھُ اتھ منٛز زیرِ زبری ہٕنٛز کمی۔ مگر پھر بھی اللہ تعالیٰ، حضور صلی اللہ علیہ وسلم فرمونکھ، نہیں، مےٚ نِش چھُنہٕ امانت صرف قرآن پاکٕے یوت کینٛہہ، یہی ایک قیمتی چیز اور سرمایہ میرے پاس نہیں ہے، بلکہ اور ایک چیز اللہ نے مجھے ایسی عطا کی ہے، یتھ وزن برابر چھُ زن تہٕ قرآن پاکُک وزن۔ کیونکہ یتھ حکمس تحت حضور صلی اللہ علیہ وسلمن قرآن پاکٕچ حوالگی کٔر، تٔتھۍ حکمس تحت کٔر رسول رحمت صلی اللہ علیہ وسلم اہل بیتن ہٕنٛز حوالگی۔ حوالگی کا حکم ایک ہے، مگر کمن چیزن متعلق؟ کتاب اللہ، اللہ کا جو قرآن ہے، یہِ چھُس بہٕ تۄہہِ حوالہٕ کران، چونکہ یہِ چھُم قۭمتی سرمایہِ اللہ تعالیٰ ہن دیُتمُت، یہ ضائع نہیں ہونا چاہیے۔ واہل بیتی عترتی، اور جو میرے اہل بیت ہے، یِم میٲنۍ اولاد چھِ، یِم میٲنۍ اہل بیت چھِ، یہ بھی قیمتی ہے۔ میرے نظر میں جتنا قیمتی قرآن ہے، اتنے قیمتی اہل بیت اطہار ہے۔ اسی لیے ایک ہی حکم میں حضور صلی اللہ علیہ وسلم نے امت کو حوالے کر دیے۔ توے کٔرۍ حضور صلی اللہ علیہ وسلم أکسٕے حکمس منٛز حوالہٕ۔ کٔمۍ فرموو یہِ؟ رسول رحمت صلی اللہ علیہ وسلم فرمووُکھ، اہل بیت چھُس بہٕ تۄہہِ حوالہٕ کر، قرآن چھُس بہٕ حوالہٕ کران، بیٚیہِ اہل بیت چھُس بہٕ حوالہٕ کران۔ اہل بیت، صاحب صٲب، مختلف انسانن یہِ مختلف ذہنن منٛز، اہل بیت کیازِ آیہِ حوالہٕ کرنہٕ؟ صحابہ بھی تھے، یہاں پہ صحابہ کا ذکر کیوں نہیں ہوا؟ صحابن ہٕنٛز ذکر کیازِ گٔے نہٕ؟ اصل جواب چھُ اتھ أکۍ عالمن دیُتمُت، سید عالم ہے ہمارے انڈیا کے، تِم چھِ وٕنکیٚس زِندٕ تہِ۔ فرمووُکھ کہِ یِم صحابہٕ صٲب چھِ، صحابہٕ صٲب چھِ توٚتُے تام یتھ دُنیاہس منٛز یوٚتتھ تام حضور صلی اللہ علیہ وسلم آسہِ، اور تمہِ پتہٕ یِمن عمر تھوڑا بہت زیادٕ آسہِ حضورن ہٕنٛدۍ، جن لوگوں نے حضور کو دیکھا ایمان کی حالت میں، تِم چھِ صحابہٕ صٲب۔ حضور ییٚلہِ بظٲہر پردٕ کرن، پھر تو صحابہ نہیں رہیں گے۔ صحابہٕ کوٚتتھ تام روزان؟ یوٚتتھ تامتھ حضور صلی اللہ علیہ وسلم روزِ۔ گویا کہ صحابن ہُنٛد سلسلہٕ چھُ، یہِ چھُ محدوٗد۔ اس لیے صحابہ کا ذکر قرآن کے ساتھ نہیں ہوا، مگر یُس اہل بیت اطہار چھُ، حضور صلی اللہ علیہ وسلم فرمو، علی و فاطمہ و ابناہما، علی تہٕ فاطمہ، بیٚیہِ یِہِنٛز ذُریت، یہ میرے اہل بیت ہے۔ اور جب تک کائنات رہے گی، قرآن پاک روزِ، اور یوٚتتھ تام قرآن پاک روزِ، توٚتتھ تام روزن اولاد علی، اولاد فاطمہ تہِ زندٕ، اور کسی ایک دور میں قرآن ان سے جدا نہ ہوگا اور یہ لوگ قرآن سے جدا نہ ہوگے۔